السلام علیکم۔ خبرنامہٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر مدثر احمد پِنچ۔ گۄڈٕنِچن خبرن پٮ۪ٹھ اکھ نظر۔ ہائی کورٹن راتھ بوٚڑ بار آرڈر دیُتمُت زِ لیکھنہٕ چھُ آمُت لٔڑکِیَن ہُنٛد بیوٹی پارلر روزِ آتھوارِ دۄہ تہِ یَلہٕ۔ ہائی کورٹ سُنٛد آرڈر چھُ آمُت زِ وۄنۍ سا روزن 24 گٲنٛٹہٕ بیوٹی پارلر یَلہٕ۔ زِ وننہٕ چھُ آمُت لٔڑکِیَن ہُنٛد موبایل یُس آسان چھُ، تِمن نسا چھُنہٕ آتھوارِ دۄہ صُبحٕکۍ پٮ۪ٹھَے موبایل کھُلان پننہِ فیس لاک سۭتۍ کِہیٖنۍ۔ یپٲرۍ راتھ کشمیٖرس منٛز بیٛاکھ حٲدثہٕ آمُت پیش زِ وننہٕ چھُ آمُت پول ژور پانٛژھ سا گٔے غٲب۔ یپٲرۍ چھُ آمُت پولہٕ ژوٗر راتھٕے تَمہِ ساتہٕ ضبط کرنہٕ۔ گۄڈٕنٮ۪تھ وٕچھِو تُہۍ یہِ رپورٹ۔ میں نے وہ دل میں رکھا وہ پول۔ رپورٹ وٕچھنَس سۭتۍ سۭتۍ ببر شیرن چھُ ووٚنمُت، یِم ڈرگ آسان کران، شراب آسان چٮ۪وان، تِم تھٲیِن سا اوکُن صحیح دھیان۔ أتھۍ سۭتۍ سۭتۍ آز صُبحٲے بیٛاکھ خبر لبنہٕ آمٕژ، یَتھ منٛز گُلہٕ کاکَس تہٕ نبہٕ کاکَس لڑٲے پانہٕ ؤنۍ سپٕز۔ لڑٲے کرنس سۭتۍ سۭتۍ گُلہٕ کاک واریاہ زیادٕ زخمی۔ لڑٲے چھِ یتھ کتھِ پٮ۪ٹھ زِ گُلہٕ کاک اوس راتھ روٚٹمُت ٹھوٗلہٕ ژوٗرِ۔ أتھۍ سۭتۍ مدثر احمد پِنچ دِوان بیان زِ ووٚنمُت چھُن بٲے بارنٮ۪ن ہٕنٛدٮ۪ن دۄن لڑاین منٛز گوٚژھ نہٕ کٲنٛسہِ ہُنٛد تہِ اتھٕ آسُن شٲمِل۔ تتھ منٛز چھُ ووٚنمُت High Court of the deputy پنجن زِ ووٚنمُت چھُن ہرگاہ کانٛہہ اتھٕ ترٛایہِ، سُہ ہسا یی مُجرِم قرار دِنہٕ۔ أتھۍ سۭتۍ ترٛاوو موسمس پٮ۪ٹھ اکھ نظر۔ یِنہٕ والٮ۪ن 24 گٲنٛٹن منٛز شیٖن روٗد پٮ۪نُک اِمکان، کُنہِ کُنہِ جایہِ گگراین تہٕ وُزملن سۭتۍ سۭتۍ لٮ۪کہٕ وسنُک اِمکان۔ راتھ حاجس تہٕ راجس پانہٕ ؤنۍ لڑٲے، یتھ اندر حاجس راتھ نوٚٹ پھاٹنووُکھ کلس پٮ۪ٹھ۔ وننہٕ چھُ آمُت زِ راجہِ نِیَکھ تَمی ساتہٕ پُلیٖس سٹیشن، یتھ اندر تٔمِس جُرمانہٕ تہٕ بیٚیہِ 4 ؤری سزا دِتُکھ۔ جُرمانہٕ چھُ آمُت آبس ژور سینٹیکس گرِ تھاوُن حاجس، تِکیازِ کہِ یہِ ٲس آبہٕ لڑٲے گٔمٕژ کالہٕ۔ کشمیٖرس منٛز ژوٗرن ہُنٛد تعداد 486 نفر۔ ساینسن راتھ واریاہ زیادٕ ترقی کٔرمٕژ، بنٲومٕژ چھکھ اکھ ژوٗر رٹنٕچ مِشیٖن۔ زِ وننہٕ چھُ یِوان چایناہس منٛز ژور ژوٗر مِشیٖن کٔرمٕتۍ قید، زِ تُرکی چھِکھ رٔٹمٕتۍ 10 ژوٗر تمہِ مِشیٖن سۭتۍ، یتھ اندر ناو ترٛاوو کشمیٖرس پٮ۪ٹھ، کشمیٖرس منٛز چھِ سۄ مِشیٖنٕے غٲب آمٕژ کرنہٕ۔ یپٲرۍ چھِ بیٛاکھ رپورٹ یِنہٕ وول، تُہۍ بوٗزِو گۄڈٕنٮ۪تھ مدثر احمد پِنچ سُنٛد یہِ رپورٹ۔ ییٚمہِ تہِ ساتن بٲیِس تہٕ بٲیِس آسہِ معموٗلی کتھِ پٮ۪ٹھ تنازٕ گژھان، تمہِ ساتن گوٚژھ نہٕ کانٛہہ تہِ بوے رشتہٕ دارس کٲنٛسہِ فون کرُن زِ وۄنۍ کرِ ہُہ رشتہٕ دار فٲصلہٕ امہِ لڑایہِ ہُنٛد۔ زٕہٕنۍ تہِ ٲسۍزیو نہٕ یہِ غلطی کران، تِکیازِ کہِ رشتہٕ دار چھِ آسان ہر وقتہٕ خۄش یِہنٛز جُدٲیی۔ وٕچھِو تُہۍ یہِ رپورٹ۔ یپٲرۍ أتھۍ سۭتۍ سۭتۍ چھِ آمٕژ بٔڑ بار خبر، کشمیٖرس منٛز ہش تہٕ نۄشہِ پانہٕ ؤنۍ لڑٲے تھاوٕنۍ 3 رٮ۪تن جٲری۔ 3 رٮ۪تن کانٛہہ تہِ کار کٔرِتھ چھِ آسان یِمن یِہوٚے اکھ کار رٹُن، یتھ منٛز اکھ أکِس یِم پانہٕ ؤنۍ کلہٕ چھِ پھاٹناوان۔ ہش تہٕ نۄشہِ پانہٕ ؤنۍ روزِ لڑٲے جٲری، یہِ روزِ ژۄپٲرۍ ژۄپٲرۍ۔ یپٲرۍ مدثر احمد پِنچس راتھ سوال آمُت کرنہٕ زِ ووٚنمُت چھُ بچن کیازِ چھُ گژھان ماتامال پسند گژھُن۔ مدثر احمد پِنچ صٲبُن جواب بوٗزِو تُہۍ یِتھ پٲٹھۍ زِ ووٚنمُت چھُن ماجہِ ہٕنٛز مخالفت چھِنہٕ آسان ماتامال کُنہِ تہِ کوٗنس منٛز۔ یہِ بوٗزِتھ راتھ نریندر مودی پانہٕ حیران۔ یپٲرۍ چھِ یِوان وننہٕ آستانن پٮ۪ٹھ یِم تہِ لڑکی لڑکہٕ گژھان چھِ، تِم چھِ تُلان نیٚبرٕ کنہِ منجہِ وٲلِس نِش منجہِ۔ گرِکٮ۪ن چھِ ونان، یہِ ہسا چھُ آستانُک توٚبرُک۔ آستانُک توٚبرُک چھُ أنٛدرٕ یِوان اننہٕ، بلکہِ نیٚبرٕ نہٕ کینٛہہ۔ یہِ چھُ راتھ مدثر احمد پِنچ صٲبن اتھ پٮ۪ٹھ قدم تُلمُت۔ تۄہہِ پاو ژٮ۪تس پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ تھووُکھ مسجدن منٛز حمام سٹارٹ کٔرِتھ۔ زِ وننہٕ چھِ یِوان، حمامس پٮ۪ٹھ بیہن والٮ۪ن چھِ یِوان اپیل کرنہٕ، تِم ہسا کٔرِن کٲنٛسہِ ہٕنٛز تہِ مخالفت۔ یپٲرۍ چھُ راتھ الطاف لون سُہ اوٚت تہٕ توٚت گرفتار کرنہٕ آمُت۔ وننہٕ کہِ مُطابق چھُ یِوان وننہٕ زِ تِم چھِ وٕنکیٚس عمر قید حوالہٕ کرنہٕ آمٕتۍ۔ اوٚت تہٕ توٚت اوس واریاہ بوٚڑ جُرم ییٚتہِ کشمیٖرس منٛز۔ اوٚتَس تہٕ توٚتِس ٲس پانہٕ ؤنۍ واریاہ بٔڑ لڑٲے گٔمٕژ۔ اوٚت تہٕ توٚت اوس نہٕ پانہٕ ؤنۍ میلان کینٛہہ، تِم رٔٹۍ راتھ مدثر احمد پِنچن۔ یپٲرۍ چھُ راتھ مدثر احمد پِنچن ووٚنمُت سجاد لونس زِ ووٚنمُت چھُنس، بہٕ ہٮ۪کا یتھ کُرسی پٮ۪ٹھ بِہِتھ؟ تُہۍ وٕچھِو گۄڈٕنٮ۪تھ یہِ رپورٹ۔ سجاد صٲب، بہٕ ہٮ۪کا یتھ کُرسی پٮ۪ٹھ بِہِتھ؟ پھکھ چھُ یِوان اتھ کُرسی آز۔ تیوٗت یہِ ہسا یہِ مٔکٕر کٔرتھن یہِ کُرسی۔ راتھ چیف منسٹر سٲنۍ بوٚڑ بار اطلاع دیُتمُت زِ ووٚنمُت چھُن یِم بے روزگار نوجوان گرِ چھِ بِہِتھ، تِم ہٮ۪کن آرام سان لون کٔڑِتھ بنا گارنٹر۔ لیکن تَتھ خٲطرٕ چھُ مدثر احمد پِنچن ووٚنمُت، یُس تہِ آز لون چھُ کڑان، سُہ ہسا چھُ گِنٛدان تَتھ راتَس منٛز ترٛیٚیہِ سُپِن تہٕ صُبحٲے چھُ آسان کھارِ ذلیٖل گوٚمُت۔ لہذا کٔرِتھ بِنا گارنٹر گوٚژھ نہٕ لون نیرُن کینٛہہ تہِ، تِکیٛازِ کہِ سٲنۍ نوجوان تہٕ یِم لٔڑکہٕ تہٕ لفاڑ گژھن سٲنۍ خراب۔ یِم کڑن اَتھ یِہوٚے ٹاسا تہٕ پتہٕ کیٛاہ بُتھ ہاوَن گرِکٮ۪ن۔ ووٚنمُت چھُ مُدثر احمد پِنٛچَن زِ ووٚنمُت چھُن، یِم تہِ لڑکی گرِ بِہِتھ ڈگری حٲصِل کٔرِتھ چھِ، تِم تہِ گٔژھۍ نہٕ گژھٕنۍ بینکَس پٮ۪ٹھ لون منٛگنہِ کینٛہہ، کیٛازِکہِ یِمَن تہِ چھُ گیمہِ ہُنٛد چشکہٕ ژامُت۔ آن لاین گیم وٲلۍ وٕنکیٚس کشمیٖر سٲنۍ نَے، کشمیٖر سٲنۍ کٔر آن لاین گیم تباہ۔ اَتھ چھُ خۄدا پانہٕ گواہ کشمیٖرَس منٛز کیٛاہ وبا چھُ چلان۔ کشمیٖرَس منٛز آن لاین گیم تُل وبا، یِم کٔرِکھ تباہ۔ یِمو وٕنکیٚس آن لاین گیم گِنٛز، یِم چھِ ژھانڈان ایک کا ڈبل، لیکن ایک کا ڈبل نہیں ہوتا ہے، یہ تو پیسہ لوٹنے کی مشین ہوتی ہے۔ یہ تو مدثر احمد پِنٛچ کا رپورٹ ہے۔ مدثر احمد پِنٛچ صٲبن چھُ اَتھ پٮ۪ٹھ بڑٕ زور لوگمُت زِ ووٚنمُت چھُن بِنا گارنٹر گوٚژھ نہٕ لون نیرُن کینٛہہ تہِ، تِکیٛازِ کہِ سٲنۍ نوجوان تہٕ سانہِ کورِ گژھن وۄنۍ بیٚیہِ نَیہِ سرٕ تباہ۔ یُس وبا کشمیٖرس پٮ۪ٹھ پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ ووت تۄہہِ وٕچھان، تَمہِ نِش بدتر ہیٚکہِ اَمہِ سۭتۍ گٔژھِتھ۔ تِکیٛازِ کہِ اگر لون نیرِ، یِم سا گِنٛدَن تَتھ آن لاین گیم، پَتہٕ کیٛاہ بُتھ ہاوَن گَرِکٮ۪ن تہٕ گَریُک کیریَر تہِ تباہ تہٕ پَنُن کیریَر تہِ صاف۔ مےٚ کٔرۍزیو معاف اگر مےٚ غلطی آسہِ۔ أتھۍ سۭتۍ ووت نۄمَن خبرَن ہُنٛد یہِ بُلٹِن اَنٛد، مگر گۄڈٕنٮ۪تھ وٕچھِو تُہۍ تَمہِ برونٛٹھ یہِ رپورٹ۔ مےٚ چھِ پوٗرٕ اُمید تۄہہِ آسِوٕ نہٕ یہِ ویٖڈیو پَسنٛد آمُت کینٛہہ، لیکن لایک اور شیئر کمنٹ حالو منٛز گژھِ ضروٗر کرنا۔ مِلو بیٚیہِ کُنہِ مۄنٛگرِس پٮ۪ٹھ، توٚتَتھ تامَتھ چھُو تۄہہِ میٛانہِ طرفہٕ السلام علیکم۔